انہٲرِس منٛز غلطی گٔے، بے حیٲیی گٔے۔ اللہ تعالیٰ دِیِن نجات، زِناہَس نزدیٖک گوٚو، بے حیٲیی نزدیٖک گوٚو۔ أمِس چھُ کوڑ۔ کوڑ دِتھ چھُ أمِس، ییٚلہِ بچہِ کوڑ دِتھ چھُس، یہِ چھُ اسلام دِوان زِندٕ روزنُک موقعہٕ۔ مگر یُس با نکاح آسہِ، با نکاح ٲسِتھ کرِ وۄنۍ یہِ سۄ غلطی۔ یہِ چھُ وۄنۍ سمجھ، یہِ چھُ دۄد کھالُن، کھۄڈ چھُ کھالُن، کھۄڈَس منٛز چھُ والُن، یہِ با نکاح، اگر غلطی گٔیَس، اللہ تعالیٰ دِیِن نجات، کھۄڈَس منٛز چھُ والُن، اَمہِ پَتہٕ چھُ سنگسار کَرُن، تیُتھ کال چھُنہٕ کَنہِ نہ چلاو، کَنہِ چلاوُن بنٛد کَرُن کِہیٖنۍ، تیُتھ کال چھُنہٕ سنگسار کَرُن بنٛد کَرُن کِہیٖنۍ، یوٚت کال گۄڈٕ یہِ مَرِ۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ وۄنۍ اگر کورِ مٲنٛزِ راتھ، کوٗر مٲنٛزِ راتھ مناوٕنۍ، مگر اتھ تہِ چھِ أسۍ اُلٹہٕ کوٚرمُت آز۔ أمِس کورِ ہُنٛد یہِ مَس گژھِ یُن ترٛاونہٕ غٲر محرمن نِش۔ یتھ أسۍ ونان چھِ یہِ مَس ترٛاوُن۔ یہِ گژھِ غٲر محرمنٕے برونٛہہ کنہِ یُن ترٛاونہٕ۔ ییٚلہِ کہِ زن أمِس اوس مول چھُپاوُن غٲر محرمن نِش۔ أمۍ سُنٛد ہر کانٛہہ چیٖز اوس ستر۔ حتیٰ کہ علماء کرام فرماوان کہ اگر چھِنہ سانٮ۪ن عام طور گامن منٛز اَسہِ طریٖقہٕ یا شہرن منٛز یہِ طریٖقہٕ، موج بیٚنہِ چھِ پنُن پلو چھلان، تَمہِ پتہٕ چھِ ترٛاوان تارِ پٮ۪ٹھ تاپس ہۄکھناونہٕ خٲطرٕ۔ گام ٲسۍ تن یا شہر ٲسۍ تن، ہر کُنہِ جایہِ چھُ۔ اتھ پٮ۪ٹھ تہِ گژھِ نہٕ غٲر محرم سٕنٛز نظر پیٚنۍ کِہیٖنۍ۔ یوٗتاہ چھُ احتیاط۔ تۄہہِ چھُو میٲنۍ کتھ فِکرِ تران؟ آواز چھُ پردٕ۔ خاتوٗن چھُ پننہِ آواز کرُن پردٕ غٲر محرمس نِش۔ ییٚتٮ۪ن آواز پردٕ چھُ، تتٮ۪ن کُس اسلام چھُ أمِس اجازت دِوان کہِ أمِس گژھِ امہِ دۄہ مَس یُن ترٛاونہٕ غٲر محرم؟ یپٲرۍ چھُ آز کٲم لگان أمِس نَیہِ زندگی۔ أمِس چھُ موقعہٕ میلان پننہِ زندگی اندر، أمِس چھُ سُہ موقعہٕ میلان کہِ وۄنۍ گژھن نہٕ، وۄنۍ چھُ امکان أمِس چھُ، وۄنۍ ہیٚکہِ نہٕ سۄ غلطی گٔژھِتھ یۄس أمِس نکاح برونٛہہ گژھان ٲس، وۄنۍ ہیٚکن نہٕ سۄ گٔژھِتھ، وۄنۍ گژھِ تِمن روک تھام۔ مگر شروٗعات چھِ غلطیو سۭتی گژھان۔ آخر کر سُدھرے گی، کر سُدھرے سون یہِ نوجوان؟ یعنی اگر أسۍ توبہٕ کرو، مٲنۍ تو یہِ نکاح چھُ اَکہِ قٕسمُک توبہٕ۔ تۄہہِ چھُو میٲنۍ کتھ فِکرِ تران؟ یہِ نکاح چھُ اَکہِ قٕسمُک توبہٕ۔ پٔتمہِ زندگی چھِ آز توبہٕ گژھان، آز چھُس بہٕ توبہٕ کران۔ پٔتِم وُنیُک تام یہِ مےٚ گوٚو نادٲنی منٛز، بے نکاح آسنہٕ کِس صوٗرتس اندر یۄس مےٚ غلطی گٔے، مگر آز بنہِ یہِ با نکاح۔ أزکہِ پٮ۪ٹھ کر یہِ اُمید۔ اور أزکہِ پٮ۪ٹھ چھُ أمِس زیادٕ پہم تیوٗتاہ احتیاط کرُن۔ وۄنۍ اگر تِژھ غلطی گٔے أمِس، یۄس نکاح نہ کرنہٕ کہِ سبب یہِ غلطی گژھان چھُنہ، اگر وۄنۍ گٔے یہِ غلطی، وۄنۍ چھُنہٕ اسلام، وۄنۍ چھُنہٕ نکاح کٔرِتھ أمِس چھُنہٕ اسلام تہِ کران پتہٕ قبوٗل، اسلام دِوان زِندٕ روزنہٕ پتہٕ حق کِہیٖنۍ۔ اگر انہٲرِس منٛز غلطی گٔے، بے حیٲیی گٔے، اللہ تعالیٰ دِیِن نجات، زِناہَس نزدیٖک گوٚو، بے حیٲیی نزدیٖک گوٚو، أمِس چھُ کوڑ۔ کوڑ دِتھ چھُ أمِس، ییٚلہِ بچہِ کوڑ دِتھ چھُس، یہِ چھُ اسلام دِوان زِندٕ روزنُک موقعہٕ۔ مگر یُس با نکاح آسہِ، با نکاح ٲسِتھ کرِ وۄنۍ یہِ سۄ غلطی۔ یہِ چھُ وۄنۍ سمجھ، یہِ چھُ دۄد کھالُن، کھۄڈ چھُ کھالُن، کھۄڈَس منٛز چھُ والُن، یہِ با نکاح، اگر غلطی گٔیَس، اللہ تعالیٰ دِیِن نجات، کھۄڈَس منٛز چھُ والُن، اَمہِ پَتہٕ چھُ سنگسار کَرُن، تیُتھ کال چھُنہٕ کَنہِ نہ چلاو، کَنہِ چلاوُن بنٛد کَرُن کِہیٖنۍ، تیُتھ کال چھُنہٕ سنگسار کَرُن بنٛد کَرُن کِہیٖنۍ، یوٚت کال گۄڈٕ یہِ مَرِ۔ گوٚو، وۄنۍ چھُنہٕ أمِس اسلام دِوان زِندٕ روزنُک اجازت، اسلام چھُنہٕ أمِس قبوٗلٕے یِہٕنٛز زندگی کران۔ کیازِ یہِ چھُ، أمۍ چھُ تَتھ زندگی آز توبہٕ کوٚرمُت۔ سۄ زندگی چھِ گُزریمٕژ، یَتھ منٛز یہِ انہُر اوس، یَتھ منٛز احتمال اوس غلطی گژھنُک، یَتھ منٛز احتمال اوس کہِ شیطان ہیٚکہِ أمِس بنٲوِتھ، چاہے یہِ لڑکہٕ ٲسۍتن یا کوٗر ٲسۍتن۔ مگر میانیو عزیٖزو، ییٚلہِ وۄنۍ اَتھ زندگی، ییٚمہِ ساتہٕ أسۍ توبہٕ کرو، اَتھ پٔتمہِ زندگی کرو، پٔتمٮ۪ن غلطین کرو أسۍ توبہٕ۔ یَتھ نکاح کِس مقامس پٮ۪ٹھ، نکاحٕچ محفلہِ اندر۔ مگر ییٚلہِ اَتھ کٕنٕے، ییٚلہِ اَمہِ ساتہٕ یہِ بے حیٲیی پٮ۪ٹھ یہِ مبنی اوس، ییٚلہِ بد کردٲری پٮ۪ٹھ مبنی اوس، ییٚلہِ بے حیٲیی عریانی پٮ۪ٹھ مبنی اوس، ییٚمِس کورِ مٲنٛزِ راتھ مناوٕنۍ چھےٚ، مگر أمِس گٔژھ آسٕنۍ مستوٗراتٕے گژھِ أمِس پٲراونہِ۔ مستوٗرات گژھن میک اپ کرنہِ، میک اپ سُہ میک اپ یُس اسلامس اندر جٲیز چھُ۔ تتھ منٛز چھُنہٕ بُمہٕ کڑنہِ، تتھ منٛز چھِنہٕ یِم أچھن ہٕنٛدۍ وال کڑٕنۍ کینٛہہ۔ تتھ منٛز چھِ زیٖنت دِنۍ پننِس پانس، پننِس خاندارس۔ خاندارِنۍ ہیٚکہِ زیٖنت دِتھ پننِس پانس، پننِس خاندارس۔ تۄہہِ چھُو میٲنۍ کتھ فِکرِ تران؟ مگر آز ییٚلہِ وٕچھو أسۍ نیت انسان، فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "لِکُلِّ امرئ ما نویٰ"۔ ہر أکِس انسانس چھُ تی میلان، ییٚمِس تٔمۍ نیت آسہِ۔